جان تہِ صفٲیی کَرٕنۍ۔ یِم زَن حالات بَنٲیِکھ یَتھ مسجدِ منٛز، اگر بہٕ وضاحت کَرٕ، تیٚلہِ یی تِمَن زور، یِم زَن سۄیژٕ چھِ۔ سۄیژَن یی زور، تِم آسَن چاے چٮ۪وان، مگر تِمَن واتی کَتھ۔ یِم چھِ سۄیژٕ بَناوان، یِم چھِ اَکھ مِصرٕ ٲٹھ لَٹہِ وَنان۔ نَتہٕ چھُ ییٚتہِ اَکھ اَکھ گٲنٛٹہٕ مُقرر پرٛٮ۪تھ کٲنٛسہِ سۭتۍ۔ یُتھ اَکھ ذٲکِر چھُ، تیُتھ چھُ بیٛاکھ، تیُتھ چھُ بیٛاکھ۔ موج ذٲکرَس چھُ پانہٕ کَوٹَر کٔرِتھ، بہٕ کوتاہ پَرٕ موجہِ سۭتۍ تہٕ بہٕ کوتاہ پَرٕ گَرٕ، یُتھ نہٕ بیٚیہِ سُنٛد حق تہِ ضایع گژھِ۔ یِمو چھِ رٔچھمٕژ سۄیژٕ، تِم درٛاے مۄکلہٕ، تیُتُے اوس مَزٕ۔ ییٚتہِ أسۍ کیٛاہ چھِ وَنان؟ أسۍ چھا بدل کینٛہہ وَنان؟ أتھۍ درٛاے أتھۍ سۭتۍ، اَسہِ سا مۄکلایہِ پنٛنہِ منٛزٕ۔ تَتھ منٛز چھِ نٮ۪صٕف دۄہ محلہٕ۔ یِمو چھِ سۄیژٕ رٔچھمٕژ۔ سُہ چھُ اَکھ نمبر، سُہ گوٚو طاہر صٲب، أمِس چھُنہٕ پرٛژھان تہِ اَوَے کِہیٖنۍ۔ کیٛازِ؟ ییٚلہِ بہٕ کُنہِ جایہِ گژھٕ، بہٕ گژھٕ اَکھ نمبر۔ میٛانہِ سۭتۍ بَنہِ نہٕ بَتہٕ وَتہٕ تہِ کٲنٛسہِ کُنہِ منٛز۔ بہٕ گژھٕ نہٕ کُنہِ جایہِ، بہٕ چھُس دَپان، بہٕ نہ چھِ مےٚ پٔتۍ پَلوٕے، نہ چھِ مےٚ برٛونٛہہ پَلوٕے، نہ چھِ مےٚ بیگ تُلَن وٲلۍ نفر، نہ۔ حسرت آسان، سٲری چھِ اَمہِ وقتہٕ۔ پَتہٕ آسو بیٚیہِ سٕنٛدِس زِراعتَس منٛز تہِ کوٚڑ گۄڈٕ کھٮ۪مو بیٚیہِ سُنٛد تہِ، سُہ اوس میون اوٚڑمُت۔ بہٕ کٔمِس کھٮ۪مہٕ؟ چھےٚ مےٚ خۄدایَس نٮ۪ماز چھَم پَرٕنۍ۔ پَتہٕ چھِ نٮ۪ماز، بہٕ کٔمِس کھٮ۪مہٕ؟ لہذا ییٚلہِ بہٕ تہِ کَرٕ یی، تیٚلہِ روزِ نہٕ فرق کِہیٖنۍ۔ خلقو، گۄڈٕ کَرٕ بہٕ دُعایہِ خٲر۔ کیٛازِ وۄمید چھِ یِمَن جوانَن، یِمو یہِ ییٚتٮ۪ن یہِ کوٗشِش کٔر، اِمام حسینَن یہِ آلو زِندٕ تھوٚوُکھ۔ یہِ چھُ دیٖنہٕ خٲطرٕ سورُے آسان۔ ییٚتٮ۪ن چھِ أسۍ ذِکِر کَران، اِمام حسینَن تھوٚو دیٖن زِندٕ۔ لہذا خۄدا یِمَن ہَن کَرِ گُزران۔ یِتھ کٔنۍ جناب حُر سُنٛد توبہٕ قبوٗل گوٚو، خۄدایا یِتھَے کٔنۍ کَر سون توبہٕ تہِ قبوٗل۔ یَس تہِ اوس دۄہ شرعی، تَس تہِ کٔرۍ زِ روا۔ خۄدایا شُرۍ تابعدار رہبرا تھاو محفوٗظ۔ خداوندِ کریٖم کربلہٕکۍ اَمہِ دانش گاہ منٛز، کربلہٕکۍ اَمہِ مدرسہٕ منٛز کینٛژھا ہیٚچھنُک کر توفیٖق عطا۔ امام حسینِ اَمہِ شہادتُک مقصد سمجھنُک کر توفیٖق عطا۔ اَتھ پٮ۪ٹھ کر خداوندِ کریٖمہ عمل کرنُک توفیٖق عطا۔ بیٚیہِ چھِ منٛگان خداوندِ کریٖمہ سون کر تہٕ منجلی بنوو یہِ ایٖمان۔ از سلبِ ایٖمان دِزِ نجات۔ خدایا مےٚ بوٗز کینٛہہ نوجوان چھِ، تِم چھِ بے اولاد چھِ، بابا چھِ۔ خدایا سارنٕے کٔرِکھ اولادِ نرینہ عطا۔ خدایا سارنٕے کٔرِکھ اولاد عطا۔ خداوندِ کریٖمہ اگر بیٚیہِ تہِ کانٛہہ کُنہِ مُشکِلس منٛز گِرفتار چھُ، بابا چھُ مُشکِل کُشا، کر سارنٕے ہٕنٛدۍ مُشکِلات آسان۔ شانِ محمد و آلِ بیتِ محمد صلی اللہ۔ اوس اکھا، مےٚ گٔے سۄے صوٗرت حال، وۄنۍ روٗدُم نہٕ وقت۔ تٔمۍ ٲسۍ تٔمِس مُنتظِمس نا ہٮ۪نٛدوٮ۪نٛد دِتمٕتۍ۔ تٔمۍ ٲسۍ تٔمِس دِتمٕتۍ ہٮ۪نٛدوٮ۪نٛد۔ اَدٕ کیٛاہ، تٔمۍ پوٚر مضموٗنس سورُے۔ پتہٕ یُس پوٚتُس ووت، تٔمۍ دوٚپ، "اگر مےٚ تہِ آسان ہٮ۪نٛدوٮ۪نٛد، بہٕ تہِ پرٕ ہا اَنٛدٕ وَنٛدٕ۔" کیٛاہ ووٚنُس؟ "مےٚ تہِ آسان ہٮ۪نٛدوٮ۪نٛد، بہٕ تہِ پرٕ ہا اَنٛدٕ وَنٛدٕ۔" وۄنۍ کرِ ہا نہٕ مےٚ کانٛہہ کینٛہہ، مگر بہٕ ژھٕنم۔ کٔرِو صلوات۔ اللهم صل على محمد۔ یہِ چھےٚ نہٕ اکھ سۄ یَتھ قرآنَس منٛز۔ یہِ چھےٚ نہٕ کٕہٕنۍ سۄ۔ وۄنۍ دَپ کُس مضموٗن پٔرِو؟ بیاض حظ۔ بَتہٕ بیاض۔ یہِ دِلس منٛز قصد چھُ تھوٚومُت تی۔ نہ، سُہ گژھِ وُچھ۔ قصد اوس سُہ مۄکلو۔ چھم گژھان گویا گۄلاب سۭتۍ کارس زن۔ ییٚتٮ۪ن چھُ مےٚ گرُک موقعہٕ۔ اگر تۄہہِ باسیو، تیٚلہِ بدلاو۔ یہِ چھُ مسلہٕ۔ یہِ چھُ مسلہٕ۔ چھم گژھان۔ جایزٕ دٲری۔ لبان شکر لب لب۔ مضموٗن نایاب، مگر تۄہہِ نِش گژھِ نہٕ نایاب آسُن یہِ۔ یہِ چھُ، اِنشاءاللہ۔ پران منقبت اعلیٰ۔ پیٲرِتھ، پیٲرِتھ کٔرِو۔ وۄستاد چھُس نہٕ بہٕ کینٛہہ، مگر یہِ کینٛژھا بہٕ وَنہٕ، پران منقبت اعلیٰ، علی۔ پران منقبت علی۔ سوئے مدعی کلام اللہ، ؤنِو سا مدعا، علم لدنی تس۔ سوئے مدعی کلام اللہ، علم لدنی۔ سوئے مدعی کلام اللہ تس، علم سوئے مدعی کلام اللہ۔ علم لدنی تس پانس معنی۔ یہِ چھُ وۄستادو۔ بخار۔ برٛونٛہہ ٲسۍ وَنان، دَپان ٲسۍ، تِم ٲسۍ وَنان، "بازی بھی کرو، جان بھی بچاؤ۔" تۄہہِ کیٛاہ بہٕ کھولُن یہِ واریاہ تھوٚد۔ یہِ ہسا گژھِ تکلیٖف۔ یِتھ کٔنۍ بہٕ وَنو، یِتھَے کٔنۍ۔ وٕچھِو یہِ گژھِ یَلہٕ، یہِ چھُ یَلہٕ گژھِ، پَتہٕ چھُ یَلہٕ۔ دَپان، یِم ژورَن کِتابَن تَمے زٮ۪وٕنۍ یہِ ختم کوٚر۔ شان علی مرتضیٰ صلوات۔ اللهم صل على محمد۔ اللهم مےٚ چھُ نقٕص، مےٚ چھِنہٕ زیادٕ پَلو بَنان لاگٕنۍ کِہیٖنۍ۔ ختم کوٚر ژورَن۔ وٕچھو، ییٚمِس مےٚ یہِ ووٚن نا، سُہ چھُ، أمۍ سُنٛد مول اوس وۄستاد اَمہِ منٛزٕے۔ وۄستاد اوس سُہ اَمہِ۔ رحمان صٲب آیہِ ہور، تُلِو صلوات حظ۔ بس، ژےٚ کیٛاہ چھےٚ پاوُن؟ یہِ چھُ محبت، کیٛاہ چھُ؟ ژٕ چھُکھ کُنہِ ساتہٕ برونٛہہ پَہَن گژھان، یہِ کیٛاہ چھُے ژےٚ آسان؟ کانٛہہ چھُ خانہ کعبَس ییٚلہِ گژھُن چھُ، حجر اسودَس چھُ کَرُن بوس۔ بیٛاکھ بیٚیہِ دِوان ڈَکھ، دَپان، بٕے گژھٕ برونٛہہ۔ سُہ چھُنہٕ تٔمِس ضِد آسان کینٛہہ۔ تٔمِس آسان شوق۔ تُلِو صلوات۔ ختم کوٚر ژورَن۔ لنگر چھُنا دیُن، اَتٮ۪ن کیٛاہ چھُ؟ کَتٮ۪ن چھُ کھۄر کھالُن، یی چھُ وۄستہٕ۔ یی چھُ وۄستہٕ۔ سَپُن حٲصِل۔ یِنہٕ عمرِ نبیَن سا۔ وُنہِ چھُنہٕ کوٚرمُت رسالتُک اعلان جناب محمد مصطفیٰ۔ مگر آغوش مبارکس منٛز رٹُن، ییٚلہِ بدُنیا آو جناب امیر المومنین۔ سلام کرُن، السلام علیک یا رسول اللہ۔ وُنہِ چھُنہٕ أمۍ ووٚنمُت، بہٕ چھُس رسول۔ کیٛاہ چھُ پہچان؟ اَوَے چھِنہ أسۍ وَنان مرثیَن منٛزٕے، تِمن گوٚو اَکوے سٲحِر زٕ مٲنۍ نوٚمُت۔ بٲطِنَس منٛز اوس یِمن اَکوے کَتھ، مگر ظٲہِر ٲسۍ باسان۔ یا علی، ژٕ حظ چھُکھ مےٚ نِش تیُتھُے، یُتھ زَن جناب ہارون اوس جناب حضرت۔ مگر وٕچھ مےٚ کیٛازِ کیٛاہ، ولکن نبی بعدی، فرق چھِ یِژٕے یٲژ کہِ مےٚ پتہٕ چھُنہٕ پیغمبر۔ ییٚلہِ آغوش مبارکس منٛز روٚٹُن، اَتی چھُ رٮ۪وایتن منٛز چھُ، شاید چھِ 18ہِم سپارٕ قد افلح۔ اَمی سوٗرٕچ تِلاوت کٔر جناب امیر المومنین۔ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس آغوشِ۔ أسۍ کیٛاہ چھِ وَنان؟ تٔمی زٮ۪وُنُے ختم کوٚر ژورَن کِتابَن۔ یِنہٕ عمرِ امیٖرن سَپُد۔ گژھِ کلامن گژھِ سَنُن۔ اوس حضرتس اَکوے جسم جان، شاہس سۭتۍ اَکوے جسم جان۔ گویا زبان، گویا کلام تہٕ خۄش اوسُس تس سۭتۍ تیوٗت۔ ؤنِو، بوٗزُن عرشہِ تَلَے، بوٗزُن عرشہِ۔ برونٛہہ کَنہِ چرٕس تَلَے، یِم نہ پَران کِہیٖنۍ۔ ہُمَن دَپان تُہۍ یِم شٔنگِتھ۔ بیرِ تَلَے۔ اوسُس تس سۭتۍ تیوٗتاہ، کُنہِ ساتہٕ چھےٚ نا نظر بیٚیِس پٮ۪ٹھ۔ پانہٕ چھُس نہٕ، اگر پانہٕ کۭتیٛاہ تہِ عٲب آسنس، تِم ما چھِ۔ سُہ اوس اگاہ پکان، تٔمِس اوس بُتھِ پکان اگاہ، تٔمِس اوس بۄہرِ گوٚد۔ یہِ چھُ أمِس دَپان، "ہے، یہِ حظ چھِ پٮ۪وان سورُے ؤسۍ۔" أمِس اوس أمِس کھۄتہٕ بوٚڑ گوٚد۔ أمِس اوس بۄہرِ خٲلی گوٚد۔ ہمت کَرٕنۍ۔ یہِ نہ چھَنہٕ أکِس نفرٕ سٕنٛز کٲم۔ بر محمد و آل بیت محمد صلوات۔ شناس چھُ سُہ، ییٚمِس پنٕنۍ عٲب بوزٕنۍ۔ شانہٕ گوٚو سُہ، یُس گۄڈٕ پنُن پان شیرِ۔ ادٕ بیٚہہِ لُکن نصیحت۔ گۄڈٕ کرِ پننِس پانس منٛز اصلاح۔ ادٕ چھُ أمۍ سٕنٛدِس وننس اثر۔ پٔکِو صلوات۔ اوسُس تس سۭتۍ تیوٗتاہ خۄش، تیوٗتاہ۔ عرشہِ تَلَے بوٗزُن عرشہِ۔ گُفتارو تسٕنٛزے زیوِ گوٚو۔ یہِ چھِ مولا سٕنٛزٕے، مےٚ تہِ پٔر واریاہ کٲلۍ یہِ نظم۔ مےٚ باسان زٕ ترٛےٚ ؤری گٔے مےٚ، گوٚو واریاہ کال یہِ پَران۔ بوٗزُن تُہٕنٛزے زیوِ گُفتارُن۔ آسکھ، یہِ کیٛاہ چھُ وۄنۍ کمال؟ اَکٲے کَتھ آس۔ آسکھ تِمن دۄن باین کُنی کتھ، کُنی زبان، تِمن گوٚو۔ آسکھ کُنی کتھ، کُنی زبان، تِمن گوٚو۔ تِمن فٲصلے گژھہن اکھ نہٕ زٕ کتھٕ، اوس نہٕ ذرا تہِ۔ انگریزن أکۍ ہسا کوٚر تحقیٖق، دَپان، بہٕ وٕچھٕ ساروی کھۄتہٕ بہتریٖن مذہب، بہتریٖن دیٖن۔ أمۍ وٕچھ اسلام کِس تَتھ متنس منٛز، دوٚپُن، ہے، یِمو چھُ تھوٚمُت غریٖب سُنٛد تہِ، یِمن چھِ اَتھ منٛز زکوٰۃ یا خُمُس۔ یا بیٚیہِ چھُ اَتھ وَنان یِمَے تصوموا تصحوا، ہے، روزدار روٗزِو تہٕ تۄہہِ ہا بَنیو صحت۔ روزن ہُنٛد فلسفہٕ تہٕ اَمہِ سۭتۍ چھُ صحت بَنان۔ باقٕے باقٕے یِم أمۍ وٕچھ نا اموراتِ دیٖن، دوٚپُن، یہِ چھُ برابر اِنسٲنیت۔ یہِ دیٖن ہسا چھُ تتھ منٛز آمُت رٲیِج کرنہٕ، ییٚلہِ زن قتل غارت اوس۔ مگر جناب محمد مصطفیٰ، یہِ ہسا چھُ امنُک پیغام ہٮ۪تھ دُنیاہس۔ یہِ دیٖن ہسا چھُ سارنٕے دیٖنن کھۄتہٕ بنوو مُسلمان۔ آ نمازِ منٛز أڑۍ وٕچھن پران یِتھ کٔنۍ، أڑۍ ترٛاوان یِتھ کٔنۍ، ہاں، اَڑٮ۪ن اَتھِ یِتھ کٔنۍ۔ تہٕ پتہ یَتھ گٔژھ وٲرٲنی گٔمٕژ۔ یہِ اسلام اصل چھُ، وۄنۍ چھُ مےٚ تحقیٖق کوٚرمُت۔ بہٕ ہسا وٕچھا یَتھ اصلی کیٛاہ دٔلیٖل چھےٚ۔ کوٚرُن بیٚیہِ تحقیٖق۔ یُس ییٚتہِ یہِ آب وٕچھ نا، ییٚتہِ أسۍ چھِ زٲنہٕ کٔنٛڈ آب۔ پتہٕ وٕچھان ییٚتہِ پٮ۪ٹھ یہِ نیران چھُ، أسۍ گژھان اَمہِ کِس ممبس۔ ویری ناگ ییٚلہِ گژھان، تَتھ چھِ اَتھ یہِ ژھۄٹھ۔ شروٗعس پٮ۪ٹھ چھِ اَتھ یہِ ژھۄٹھ، یہِ کٔمۍ چھُ ترٛوومُت اَتھ؟ اَسہِ۔ چپنہِ کھرِ، گاو مَرِ، ہوٗن مَرِ، لگاو سا أتھۍ جہلمس۔ چھَس وَنان آب تُلان نیٖرِتھ پٮ۪ٹھ، یہِ کیُتھ چھُ آسان؟ آ، یُس نہٕ ہُتھ سَنہِ، سُہ دَپہِ، یہِ چھُ گۄڈٕ پٮ۪ٹھَے یُتھُے اوسمُت۔ خبر کیٛاہ چھُس بہٕ وَنان۔ سُہ دَپہِ، یہِ چھُ، اَتھ پٮ۪ٹھ دَپ، اَکوے مِثال تُہۍ دَپ۔ سَمجھ؟ أمۍ دوٚپ، ہے، بہٕ گژھٕ، یہِ گوٚو نہٕ، یہِ گوٚو ویری۔ أمۍ وُچھ تَمہِ صاف و شفاف جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ تور ییٚلہِ أمۍ وُچھ، ہتا یِمو چھُنہٕ تٔمۍ سُنٛدُے مون۔ أمۍ چھُ یِمن دوٚپمُت، ہے، بہٕ ہا دِمو تۄہہِ کاغذ قلم أنۍتو، بہٕ ہا تھاوہو تہِ لیکھِتھ، ییٚمہِ سۭتۍ نہٕ تُہۍ گُمراہ۔ مگر تٔمِس دوٚپُکھ، نعوذ باللہ، ہے، یہِ چھُ خبر کیٛاہ، أمِس چھُنہٕ وٕنکیٚس گوٚو ٹھیٖک کینٛہہ۔ معاذ اللہ۔ ہاں، مےٚ تَگہِ نہٕ وَنُن، بہٕ کَرٕ نہٕ تِژھ جسارت۔ حسبنا، اَسہِ ہے چھُنہٕ قرآنِ کریٖم۔ یِہوٚے گوٚو وۄنۍ۔ دوٚپ، ہے، یِمو چھُ اَتھ خاندانَس سۭتۍ زیادتی کٔرمٕژ، علم یِمن نِش اوس، تِمن نِش کوٚرُکھ نہٕ حٲصِل۔ نتیٖجہٕ درٛاو، یِم روٗدۍ نیٖلہِ۔ اسلامس چھِ وٕنکیٚن تِمے کٔرۍ نیران، یِمن چھُنہٕ علم۔ یُس علم اہلِ بیتن نِش چھُ، سُہ کوٚر نہٕ یِمو۔ أمۍ کوٚر اعلان، دوٚپُن، یُس سا 12 امامن مانان چھِ، یِہوٚے یوت مسلک، یِہوٚے یوت مسلک چھُ صحیح مسلک تہٕ بنوو شیعہ۔ ؤلِو صلوات۔ بنیو مومن تہٕ بس پتہٕ دِژہس پامہٕ، دوٚپہس، ہتا یارٕ، ییٖژ محنت کٔر۔ اینڈس بنیو کی، یِم اَسہِ چھِ وَنان پَتہٕ۔ ژےٚ کیٛاہ گٔے؟ ژےٚ کٔرٕتھ نعوذ باللہ سٲرٕے محنت۔ دوٚپمَس، نا، دوٚپمَس، نہ چھُس نہٕ بہٕ اَتھ مسلکس کُن گژھان۔ نہ چھُ لاجِک پَتہٕ گٔے۔ کَتھ کیٛاہ چھِ؟ ٲسٕکھ کُنی کَتھ، کُنی تِمن دۄن۔ یی تھٲیزیو۔ اَوَے دوٚپ مےٚ۔ دوٚپہَس کیٛاہ؟ دوٚپمَس، تۄہہِ کَتہِ چھُو اِمام؟ دوٚپَس، اَسہِ حظ چھِ ژور اِمام۔ دوٚپُس، ہے، یِمن حظ چھِ۔ کٔژ چھِ؟ مگر یہِ یِمن گۄڈٕنیُک چھُ وَنان، تہِ چھُس وَنان بٔہِم تہِ۔ تۄہہِ حظ چھو ژۄن اِمامن ژور کرٕنۍ۔ ییٚلہِ کَتھ رَلہِ، اَمیُک مطلب گوٚو کَتھ چھِ پٔز۔ ترٛیٚیِم دوٚپُس، پَتہٕ ہے دۄن رَٹان أکِس یِوان ہور، بیٚیِس ٲسۍ دَپان، ییٚمِس ٲسۍ دَپان، ہُمِس کیٛاہ ناو؟ ہُمِس ٲسۍ دَپان، ییٚلہِ یہِ کَتھ رَلان ٲسۍ، دَپان، تُہۍ ہسا یَتھ، أمِس ہسا چھِ پوٚز وَنان۔ تُہۍ ہسا وَنان۔ اَوَے ٲس یِمَن وٲلۍ والٮ۪ن کُنی کَتھ، کیٛازِ یہِ کَتھ ٲس پٔز کَتھ۔ وَزٕنۍ چھَنہٕ آسان یِژھٕے یٲژ کینٛہہ۔ وَزٕنۍ تھاوُن یاد۔ مَرژَن ہُنٛد لُبہِ لُباو چھُ آسان یی۔ أسۍ کیٛازِ چھِ پنٛنِس شیعہ آسنَس پٮ۪ٹھ فخر کران؟ یَتھ پٮ۪ٹھ چھُ غٲر مُسلِمو تہِ فخر کٔرِتھ، اَندَس پٮ۪ٹھ وٲتۍ مٕتۍ دَپان، یِہوٚے یوت مسلک چھُ حقیٖقی مسلک۔ کٔرِو صلوات۔ گژھنکھ نہٕ زٕ کتھٕ۔ اوس نہٕ ذرا تِمن۔ أتھۍ پٮ۪ٹھ چھو سانہِ مذہبٕچ بُنیاد۔ کٔرِو صلوات۔ یہِ پکو کلو پٮ۪ٹھ، مگر یہِ گژھِ پالُن۔ وۄستادن ہُنٛد طریٖقہٕ چھُ، تِم چھِ گَتھ تہِ پَران، کرٛٮ۪کھ تہِ پَران، تھوٚد گَتھ تہِ پَران۔ اَتھ چھُ واتان۔ وۄنۍ اوس ناوَتھ حملَس منٛز پیوٚہَن۔ دوٚیِم معصوٗم سُہ ماجہِ۔ وۄنۍ کٔمِس وَنہِ؟ یَوَے کیٛاہ چھِ وَنان کوٗرِ کَتھا؟ کوٚرُن کیٛاہ وَنہٕ؟ وُنہِ اوس بُرجِ حملَس منٛز یہِ۔ وُنہِ اوس دَگ شِکنہِ ماجہِ۔ مگر جناب خادم بیٚیہِ اسد رٔٹِن برونٛہہ کنہِ، اَتہِ چھُ وَنان امیر المومنین گٔژھ پَرٕنۍ مُسلم، پَرٕنۍ۔ دوٚپنَس، ہو قادر از دِل سِرکت وَنَے سِر۔ ہو میانہِ راز دِل وَنَے سِر۔ لایم کنیا۔ مےٚ تَمے کَمہِ سۭتۍ چھۄکھ ڈٮ۪کَس عام ضربت۔ سرو چھِم نیران ڈٮ۪کَس خوٗن۔ دُنیاہُک دستوٗر پنُن دود وَنہِ تٔمِس اِنسان یُس باسٮ۪س، یہِ چھُم دوست، یہِ چھُم پنُن۔ دُنیاے خلقو پنٕنۍ غم تہٕ غصہٕ، پنٕنۍ غم تہٕ غصہٕ وَنان جناب تس وَنان۔ یہِ کیٛاہ گُزرٮ۪س وۄنۍ زن ییٚمہِ بے وفا جہان۔ واقف تہٕ عالم اسرارسے پننِس اسرار۔ تِکیٛازِ زانان اوس غم خار۔ مےٚ روٗز یقیٖن مضموٗن سٔریٖر کٔرِو، تیٚلہِ مۄکلہِ یہِ مضموٗن۔ تِکیٛازِ زانان اوس غم خار، یِہوٚے چھُ مُدام۔ کھوژان۔ گژھان دوٚیمِس بنٛدس۔ تِکیٛازِ زانان غم خار، تِکیٛازِ زانان دوٚیمِس غم خار، یِہوٚے چھُ مُدام۔ وۄنۍ چھِ ہٮ۪س پرٛٮ۪تھ مُہِمس بقا یِوان آسٮ۪م یِوان۔ اکھ صفتا چھِ وَنان أمِس پننِس بٲے سٕنٛز۔ یِہوٚے عہد نیرم، ؤنِو عہد کِس نیایس۔ یِہوٚے عہد نیرم، عہد کِس نیایس۔ شاہِ مردانے، بیوایہِ میانہِ مایہِ شاہِ مردانے۔ بس جناب زین الکبریٰ عزیزی تسلیم۔ تُہۍ ٲسِو مےٚ اوٚتام پَران یِہوٚے کلام، اَوَے پیوٚو مےٚ یہِ مضموٗن پَرُن۔ جناب زین الکبریٰ سٕنٛدِس بٲے دٲدِس کیٛاہ چھُ نیران؟ اگر نہٕ مےٚ تَگہِ، تۄہہِ چھُو وۄستادَن ہٕنٛز زبٲنۍ یہِ مضموٗن، تِم چھِ بوزان۔ آ جناب زین نٮ۪مازِ۔